اَکہِ طرفہٕ چھِ أسۍ وَنان أسۍ چھِ اُمتی محمد صلی اللہ علیہ وسلم، اور بیٚکہِ طرفہٕ چھِ أسی زٲرۍ تہِ، أسی شرٲبۍ تہِ۔ اللہ تعالیٰ کٔرِن رحم۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ ٲٹھ زار گِنٛدَن وٲلۍ آیہِ آز ترٛالَس منٛز رَٹنہٕ اور یِمَن زارٮ۪ن نِش آو 1,67,000 رۄپیہِ حظ ضبط کرنہٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن نوجوانَن پٮ۪ٹھ رحم۔ اللہ تعالیٰ کٔرِن سانٮ۪ن نوجوانَن ہدایت۔ سٲنۍ نوجوان چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بُرٲیَن منٛز زیادٕ مُبتلا گژھان۔ خاص کر یُس یہِ زارٕ بٮ۪مٲرۍ چھِ، چاہے یہِ آن لاین گیملِنٛگ ٲسۍتَن یا ہُتھ کٔنۍ زار گِنٛدُن ٲسۍتَن۔ اللہ تعالیٰ کٔرِن رحم، یہِ زار چھِ اِنسانَس خار کران، عزت تہِ چھُس والان اور بیٚیہِ چھُس مٲلی طور تہِ کنگال کران۔ یِمَن زارٮ۪ن نِش واتنٲیِو تُہۍ یہِ ویٖڈیو، دوٚپُکھ کیٛاہ گوٚو تہٕ کیٛاہ بَنیو تۄہہِ۔ تۄہہِ چھُنہ پننہِ فیملی ہُنٛد خیال، تۄہہِ چھُنہ سوسایٹی ہُنٛد خیال؟ یُتھُے تُہٕنٛدۍ ناو آسَن پگاہ سوسایٹی منٛز کہِ یِم ہسا آیہِ زار گِنٛدان گِنٛدان رَٹنہٕ، کُس عزت روزِ تۄہہِ یا تُہٕنٛدِس مٲلِس ماجہِ یا تُہٕنٛدٮ۪ن بَچَن سوسایٹی منٛز؟ تِم گژھن نا ذلیل تہٕ رُسوا؟ اور پگاہ چھُو نا تۄہہِ روزِ محشرَس منٛز تہِ جواب دیُن؟ کیٛاہ جواب دِیِو تَتہِ نبی کریم صلی اللہ علیہ وسلمس؟ کُس بُتھ ہٲیِو تَتہِ پگاہ کہِ أسۍ حظ چھِ چٲنۍ اُمتی، مگر أسۍ ٲسۍ یہِ زٲرۍ؟ اللہ تعالیٰ کٔرِن سانٮ۪ن جوانَن ہدایت کٔرِنکھ، حفاظت کٔرِنکھ، یِمو کارو نِش تھٲوِنکھ اللہ تعالیٰ دوٗر۔ ویٖڈیو کٔرۍزیو لٲزمَن حظ شیئر۔ باقٕے السلام علیکم۔